نبی صٲبس کٔرٕکھ بے حد وفٲیی۔ خدیجو بہٕ لگے اتھ پارسٲیی۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم۔ سید ترٲیِتھ اندے مکھ پادشٲہی۔ خدیجو بہٕ لگے اتھ پارسٲیی۔ اللہ صلی اللہ علیک رسول اللہ وسلم علیک یا۔ فرماوان، ییٚلہِ دورے جہالیت اوس، ییٚلہِ دورے، یعنی ییٚلہِ جہالت۔